تہٕ کُنہِ تہِ قومٕچ پہچان چھےٚ تَمہِ قومٕچ زبان آسان. کٲشِر زبان چھِ واریاہ پرٛٲنۍ زبان. تَمیُک پوٚت کال چھُ سٮ۪ٹھٕے شاندار، مگر تیوٗت کٔرِتھ تہِ چھَنہٕ یہِ زبان تَتھ مرحلَس پٮ۪ٹھ وٕنہِ وٲژمٕژ ییٚمیُک یہِ حق چھِ تھاوان. ہاے ہایر سیٚکنڈرٛی تہٕ کالیج سوٚتھرِس پٮ۪ٹھ تہِ چھُس نہٕ وٕنہِ سۄ قدٕر تہٕ نہ چھِ وٕنہِ تیٖژاہ پھانٛپھلیمٕژ. پَزر چھُ یہِ کہِ أمۍ زبٲنۍ آسہِ ہا واریاہ باڈو یا کاڈ کوٚڑمُت، مگر یہِ چھِ اَکھ ٹاکار حقیٖقت زِ اَتھ زبٲنۍ سۭتۍ یُس گۄڈنیُک ظُلم چھُ سپدان یا سپدیومُت تَمیُک ذِمہٕ دار چھُ گۄڈٕ کٲشُر، تِکیٛازِ تِمن چھُ کٲشُر بولُن تہٕ لیٚکھُن حترک زَن گژھان. تہٕ واریاہن گرن منٛز چھِ اَمہِ زبٲنۍ ہِنٛدۍ ژُتِر آسنہٕ باوجوٗد تہِ چھِنہٕ تِہنٛدۍ اولاد اَتھ زبٲنۍ لۄلمت لاے کران تہٕ عام لُکن کیاہ رکھ حالو. ہے کٲشِر زے، مےٚ چھِ چٲنی دٔری، ژٕے میونی رِزِق، ژٕے میانی زی، چھا گاو دۄدٕچ بس دۄد چومے، گرِ شُرۍ چھُم بولان انگریٖزی. میانہِ خیال مُطٲبق ییٖتِس کالس نہٕ اَمِکۍ ژُدر پنٕنٮ۪ن ٹاٹھٮ۪ن گُلالن اَمیُک اوپ ژوٚپ کران تہٕ پنٕنہِ ماجہِ زے سۭتۍ لول برُن ہیٚچھناوان، تیٖتِس کالس اَمہِ زبٲنۍ ہُنٛد پھانٛپھلنُک تہٕ پوچھر لبنُک دعوا کرُن چھُ فضوٗل. انگریزو بوٚر پنٕنہِ زبٲنۍ لول تہٕ باقٕے تہِ ہیٚچھنٲیِکھ. یِہوے وجہ چھُ کہِ انگریز زبٲنۍ کۭژاہ ترقی کٔر یہِ چھُ اَسہِ سارنٕے معلوٗم. اَتھ منٛز چھُنہٕ کانٛہہ شک زِ کٲشرو ژُکدرو کٔر یہِ زبان سیٚکنڈری تہٕ ہایر سیٚکنڈری سطحس تام واتناونٕچ کوٗشِش، مگر کینٛہہ سپٕد یہِ رٕژ کٲم اڑوتہِ ترٲیِتھ اَمہِ زبٲنۍ ہِنٛدِ مُستقبِل نِش وۄزُن، تہٕ کینٛژھا لوگ یَتھ زبٲنۍ پۄدٕ کٔڑِتھ یہِ وَنُن زِ یہِ زبان ہیٚکہِ نہٕ